صابت شیر پتہ مےٚ کیٛازِ مۄکسی یور اہن ژےٚ کیٛازِ کوٚرُتھ مےٚ آز سُلی فون دوٚپمے مےٚ ٲسۍ یِم راتھ رِشتہٕ ماینٕکۍ تِم چھِ اوس تہِ گۄڈٕ پَنٕنۍ گَرِکۍ عزت روزِ تِتھ کٔنٮ۪تھ بیٚیہِ کَر ٲسی آمٕتۍ تِم ٲسی آمٕتۍ راتھ کُس تام فاروق تیٚلہِ کَرے بہٕ مٲلِس سۭتۍ کَتھ اہن وۄنۍ کَرتا جلدی کَتھ تِمَے ییٚتہِ اوس پَگاہ رِشتہٕ منٛگنہِ اَدے بہٕ سوز نہٕ تیٚلہِ مول پَنُن چلو پَتہٕ نیرو تیٚلہِ ژیر تہِ گوٚو نا واریاہ مےٚ چھِ گژھان دۄہے دۄہے غلطی گژھان وۄنۍ ژوٗرِ سۭتۍ چھِ مےٚ آسان تِم ہَمساے وٕچھان دارو کیٚنٛہہ اہن اہن وۄٹھِ بہٕ سوزنَے بہٕ کَرے مٲلِس سۭتۍ یِژھ کَس کَتھ تِژھ کالَس گژھے بہٕ گَرٕ تہِ مول چھُسے سارنٕے برابر چھُسے ژےٚ بٲے ژٕ کیٛازِ چھُکھ مَنٛدچھان وَن کیٛاہ چھُے وَنان ٹاٹا یۄس سۄ بۄنگام چھےٚ نہ بَسان یہِ سٔلیٖمَن یُس کٲلِنۍ کوٗر آ اچھا أمِس کٲلِنۍ کوٗر سٔلیٖم سۄ لۄکٕٹ ہِش اہن اچھا تٔمۍ اَنیو مےٚ دِل ہَتا ژےٚ کیٛاہ چھُو کَران چٲرۍ گژھان بہٕ سُہ آسہِ پٔرۍوٕنۍ کوٗر پَگاہ گژھی ژےٚ پرٛابلِم سُہ نہ پَزی نہٕ ماجہِ پوش پوٚت کَڑنَس ہے ٹاٹا بہٕ نہ ہٮ۪کَے نہٕ تٔمۍ سٕنٛدۍ وَرٲے زِندٕ روٗزِتھ تۄہہِ گوٚبرا دَپان چھُسَے سونٛچ بیٚنہِ لَٹہِ ژےٚ نہ چھی نہٕ وٕنہِ ایج خاندرٕچ ہے ٹاٹا سۄ چھِ پٔرۍوٕنۍ سۄ لَگہِ پَگاہ نوکری آرام آیو تۄہہِ او گوٚبرا پَشتاوَکھ ما کَر خاندَر ژےٚ وۄنۍ لۄکُٹ چھُکھ ژےٚ کیٛاہ گٔے نا ٹاٹا مےٚ کَر تَتھ خاندَر مےٚ ہٮ۪کَے نہٕ تٔمۍ سٕے واتٕنۍ زِندٕ روٗزِتھ مےٚ نہ اوسُے ژےٚ وۄنۍ خاندَر کَرُن کِہیٖنۍ مگر ییٚژٕ وۄنۍ پَکان مےٚ گام والٮ۪ن منٛز بیسٕے کَرناوَکھ مےٚ چھُ باسان وَل کیٚنٛہہ چھُنہٕ پَرواے تٔمِس سۭتۍ کَرٕ بہٕ تیٚلہِ کَتھ ٹاٹا سۄ چھِ اَصٕل کوٗر سۄ چھِ پٔرۍوٕنۍ ژےٚ چھے پانہٕ تہِ پَے وَلہ کیٚنٛہہ نہ چھُنہٕ پَگاہ کَرَس بہٕ وَنہٕ ہُرا تیٚلہِ تٔمۍ سٕنٛدِس مٲلِس تیٚلہِ گژھَس بہٕ پَگاہ گژھ تا تٔمِس اَزٕے گژھ تا تٔمِس وَلہ بہٕ چھُس تھاوان آورٕے پَہَن تُہٕنٛدۍ پَتہٕ دِمَس بہٕ تیٚلہِ نظر شامَن پٔتۍ مگر گژھِ یوٚتام مےٚ دھونٛکھ لَگہِ چلو وَلہ کیٚنٛہہ نہ چھُنہٕ پَرواے وَلہ چانہِ موٗجوٗب گژھَس بہٕ وٕنۍ پَتہٕ شامَن دِمَس بہٕ نظر مگر تیُتھ قدم لَگہِ پَتہٕ پَشتاوا ضروٗری مہربٲنی کٔرزِ مےٚ پٮ۪ٹھ کٔرزِ احسان اَتھ کُن گٔژھِ اَدا کیٚنٛہہ نہ چھُنہٕ پَرواے چلو بہٕ نیرٕ ہٮ۪مہٕ دِمہٕ مےٚ چھِ تھوڑا تِمَن نظر دِنۍ کِتابَن کَتام اوٚہ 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 توبہ توبہ خۄدایا کِتھ چھِ یِم وٕلٹہٕ شُرۍ آز أزِکۍ کانٛہہ احساسٕے گوٚو نہٕ أمِس مٲلِس سۭتۍ کیٚنٛہہ وۄنۍ کَرٕ بہٕ کَتھ کٔہۍ پھیٖرِ تہِ کَرِ نہٕ یہِ کِہیٖنۍ ییٚمہِ حِساب مےٚ یہِ دھمکی ٲس دِوان مےٚ چھُ باسان یہِ کیٛاہ باسان پھیلٕے کیٛاہ کٔرِتھ مےٚ چھُ باسان گۄڈٕ ما پَزِ مےٚ اوٗرۍ گژھُن تیٚلہِ أمِس وٕچھے بہٕ کیٛاہ دَپہِ آز بہٕ تھاو آسان پَلان یہِ فرق دیُکُن اَسلامُ علیکُم قٲدِر کاک وعلیکُم سلام ٹھیٖک اَصٕل پٲٹھۍ گَرِ چھا سٲلِم ٹھیٖک آ شُکُر قٲدِر کاک تُہۍ چھُو ٹھیٖک ہے بَسا دُعا ژٕ کِتھ کٔنۍ لوگُکھ اَسہِ سون کُن خۄدا کیٛاہ وَنَے قٲدِر کاکا یُس یہِ میون لٔڑکہٕ چھُنا مُنیٖر صٲب مُنیٖر صٲب ہا أمِس ہَسا چھِ چانہِ کورِ سٲلِم جانَس پٮ۪ٹھ دِل آمُت اَہن پوٚز ہا چھُسَے دَپان مےٚ حظ چھُ باسان یہِ حظ اَسہِ یِم بیزتی کَران پَگاہ تہِ حظ چھِ اَسہِ بہتر یِمَن ژھٕنو أسۍ کھۄرگَنٛڈٕے کٔرِتھ ہے نہ ہیٚکہِ نہٕ گٔژھِتھ سُہ چھُ پَران سُہ چھُ مَنان سُہ لاداد سُہ چھُ کوٗر خۄدا قٲدِر کاکا مےٚ تہِ اوس باسان پَنٕنۍ مُنیٖر صٲبٕنۍ لۄکُٹ مگر أزِچ جَنریشَن چھَنہٕ یہِ قٕسم مانان آز چھِ شُرۍ واریاہ خراب گٔمٕتۍ یِم اَسہِ پَگاہ مَنٛدچھاوان تہِ چھِ بہتر یِمَن ژھٕنو أسۍ نِکاح کٔرِتھ اَسہِ چھِ تیرو بَچہِ پانَس عزت ہے اَہن ژٕ چھُ پوٚز وَنان یہِ کَتھ ژٕ چھُ مےٚ زیُٹھ بوے یہِ ژٕ سوٗنٛچمُت سُہ چھُ ٹھیٖک پَتہٕ روٗز چٲنۍ سٲلِم کوٗر ژےٚ ٲسۍ یہِ پَریشٲنی تٔمۍ سٕنٛزٕے تٔمۍ سٕنٛز ٹٮ۪نشَن مہ ہےٚ ژٕ کِہیٖنۍ یُس ہا مےٚ پَنٕنۍ سایبو جان چھےٚ تِژھٕے چھےٚ مےٚ سۄ تہِ ہے اَہن سۄ چھے مےٚ ٹٲٹ سۄ چھے مےٚ اَصٕل کوٗر چارا ژٕ وَنان کیٛاہ چھُکھ سۄ چھے مےٚ پَنٕنۍ کوٗر سۄ رَچھنَس بہٕ خوٗنٕکۍ پٲٹھۍ اَہن اَسہِ حظ چھِنہٕ تَیٲری تہِ کَرنہِ ہَتا قٲدِر کاکا اَتھ کیٛاہ تَیٲری چھِ کَرٕنۍ ژٕ تھاوان کوٗر چھٔلِتھ أسۍ یِمن ؤلِتھ نَبر جورا دِمو مہرازَس سۭتۍ گٔے کَتھ اَہن ژٕ کۄس کَتھ وَنان یہِ اَسہِ آسہِ یَپٲرۍ دَہ ہَمساے یِمن چھا پرٛژھُن مےٚ آسہِ دوٗم دام کِتھ کٔنۍ شِکَس لَچھا ییٚتہِ مےٚ آسہِ دوٗم دام تہِ خاندَر کَرُن وَلہٕ قٲدِر کاکا تیٚلہِ سَمجا بہٕ چانہِ طرفہٕ آنکار اَہن یہِ حظ چھُ آنکارٕے وۄنۍ کَرُن اَتھ کیٛاہ کَرو وۄنۍ چھُ وۄنۍ پَنُن دِل آمُت چلو بہٕ تہِ کَرے تیٚلہِ پَنٕنۍ تَیٲری اَہن آ بہٕ دِمَن یِم لُکھ کَران کَتھ چلو مُبارک حظ چھِ فِلحال توبہ کَران وۄنۍ تہِ گوٚو یہِ کَتھ خاندرٕچ بہٕ گژھے أمِس سٲلِم کورِ نِش بہٕ دَپہٕ أمِس ژٕ ما اَنُن خاندرَس خٲطرٕ کیٚنٛہہ أمِس ما آسہِ اَنُن پَنُن آیٹَم آمُت گۄڈٕ یِمَے بہٕ اورَے گۄڈٕ کیٛاہ تعلیٖم کَرٕ بہٕ بہٕ چھَس لَگان تعلیٖم کَرُن مےٚ چھِ یِوان مُنیٖر صٲبُن بُتھ یَتھ منٛز اَتہِ ژٕ کیٛاہ پَران گوٚبرِ پانسٕے سۭتۍ
چھکے ورگے پھران کن تعلیم تہ کران بہس بابا جی تعلیم کران یہ اسی گوبری آمت ہرم محلو کی عبدالرحیم چھنے سوسی آمت رشتہ مانگنے چھکے چھک ونا یہ اسی بابا جی مرضی گا سپنا چھس نہ تہ پیٹ اچھا مگو ٹھیک وچھے تہ پلو والو چھس آمین اے بابا جی میں اسی پلو بنا چھن کین نن ہتا چھری چھکس کات ونا نی کوئی سن دا حساب چھکر کم اندر کن چھمی تہ پونس تہ پنی جائے چھنے تم گاس تہ پتہ گہ مشتاق اسنی چھ اس پلو کیا کی چھ آمین سام نیری اور جلدی مو چلو ارز بابا جی یہ اسی مرضی گشو تو نیر پاک جان جلدی یزے گھر تی تو نیر خدا یا سوا جلدی یزے ہائی میں نے خدا ہے گس خدا کرنے بجا رسول خدا کرنے بجا مو بیت کیا مانگے ہوں خدا یا ساکی گاس پرمائی گس بجا گس رود گار سوس لنے بہ ون ہمس نشو
علیکم ناظرین وچھو تۄہہِ سون نوٚو ویڈیو أسۍ چھِ امید کران تۄہہِ آسہِ ویڈیو صحیح پسنٛد آمُت واریاہ کمینٹس آسہٕ اسہِ تِم تہِ یِوان تُہۍ کیازِ چھُو نہٕ نوٚو ویڈیو کھالان تتھ اوس اکھ مین ریٖزن عاقب صٲبس ٲس گرینڈ فادر ڈیتھ گٔمٕژ اتھ لکٕٹۍ تٔمِس جدلہٕ پھیٚرُس اتھ أزکہِ پٮ۪ٹھ آسان انشاء اللہ رحمان ویڈیو کنٹِنیو کھسان باقٕے أسۍ ٲسۍ سون ویڈیو کران لایک شیر سبسکرایب کمینٹ زیادٕ کھۄتہٕ زیادٕ کٔرِو شیر اسہِ تہنٛز مدد چھِ ضروٗرت واریاہ ڈسکرپشنس منٛز چھِ فیس بُک پیجٕچ لِنک سون فیس بُک پیج کٔرزیو فالو